رمضس مےٚ آو پوٗرٕ شیو کَرُن نثار احمدس کَرے مےٚ کوسچن اکھ ژٕ کیازِ چھُکھ بیچھان مگر أمۍ ووٚن دوٚپُن غریٖبی حظ کرناوان سوٗز کیاہ نسا یِمن وَن میانٮ۪ن فالوورن زور پہمتھ دوٚپُکھ غریٖبی کیاہ چھِ کرناوان نہ زور پہمتھ وَنُکھ غریٖبی حظ منٛگناوان مےٚ تہِ سر وۄنۍ کیاہ کرو تہٕ وۄنۍ چھُ کیٚنٛہہ کیازِ یہِ چھُ بِچور بیچھان أمِس گژھِ ہا تھوڑا مدد ہیٚو یہِ تہِ ہیٚکہِ ہا بِچور کیٚنٛہہ گُزارا کٔرِتھ دَپان ہے بہٕ بیچھا نہٕ وۄنۍ آیہِ أمِس شکایت واریاہ تی حظ نثار احمد شکایت چھا یِوان وۄنۍ وۄنۍ وَنہٕ بہٕ یِمن آیندٕ دَپکھ أمِس کٔرِو کیٚنٛہہ ہیلپا بہٕ ہٮ۪کو أمۍ سُنٛد تۄہہِ گرٕ تہِ ہٲیِتھ آیندٕ گژھٕ بہٕ أمۍ سٕنٛدِس گرس پٮ۪ٹھ واتہٕ بہٕ انشاء اللہ تہٕ بہٕ کرن أمِس ہاوو بہٕ تۄہہِ ہاوو بہٕ أمِس کیاہ کیاہ پرابلِم یِہُنٛد ایڈرَس کیاہ چھُ ایڈرَس ایڈرَس چھُ یہِ روزان ہژن اگر کانٛہہ تہِ ہیٚکہِ وٲتِتھ سُہ ہیٚکہِ مےٚ سۭتۍ کَنٹیکٹ کٔرِتھ میون نمبر چھُ ڈِسکرپشنس منٛز دِمہٕ بہٕ نمبر پَنُن أمِس سۭتۍ ہیٚکن وٲتِتھ کَنٹیکٹ کٔرِتھ أمِس سۭتۍ مگر أمِس چھُنہٕ تاوان زَن اٮ۪کاوُنٛٹ کِہیٖنۍ أمِس ووٚن مےٚ أمِس اٮ۪کاوُنٛٹ کھول نہ چھُ أمِس آدھار کارڈ آدھار کارڈ ووت مےٚ أمِس آز ؤری وَنان ژٕ بَناو تی حظ نثار احمد وۄنۍ اگر کٲنٛسہِ بروس وٲلۍ سُنٛد نفر سُنٛد اٮ۪کاوُنٛٹ نمبر دی تَتھ ہیٚکوا ٹرٛانسفَر گٔژھِتھ یہِ چھُنہ وَنان بدل چیٖز کَران پرٛابلِم یہِ چھُ وَنان مے ژٕ دِ پَنُن اٮ۪کاوُنٛٹ نمبر اَدٕ ییٚلہِ أمِس تۄہہِ پٮ۪ٹھ چھُ بروس تُہۍ دِتو پَنُن اٮ۪کاوُنٛٹ نمبر بدل چھِنہ پرٛابلِم چھِ بدل وٕچھ وٕنکٮ۪ن چھُ لُکمُت چھُ اَنہِ گۄڈٕ وۄنۍ ہٮ۪کہٕ أمِس پَنُن اٮ۪کاوُنٛٹ نمبر دِتھ پَنُن اٮ۪کاوُنٛٹ نمبر ہٮ۪کہٕ نہٕ بہٕ دِتھٕے کیٛازِ وٕنکٮ۪ن چھُ اگر دہ وَنن دَپن ہے زیر ہیوٚت کیٛاہ وۄنۍ پانَس چھُنہ سا چھا حظ نثار احمد لِہاظا کٔرِتھ چھُس بہٕ تَمامَن لُکَن وَنان أمِس سۭتۍ کٔرِو تھوڑا ہمدردی دِیِو اللہ تعالیٰ تۄہہِ تہِ تھاوِ صحت سلامت